السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله۔ اما بعد۔ سورہ بقرہ چھِ أسۍ وٕچھان اور آیت نمبر 170 ٹُو آیت نمبر 176، یُس زَن مختصر مفہوٗم یِمَن آیتَن ہُنٛد أسۍ وٕچھ۔ اَکھ چھُ اَتھ منٛز تقلیٖدَس پٮ۪ٹھ رد، یُس زَن آبائن ہٕنٛز تقلیٖد ٲس شرکہِ کِس بارَس اندر، اور پَتہٕ کٲفرَن ہٕنٛز مِثال، یِتھَے پٲٹھۍ مومنَن حلال رِزق کھٮ۪نُک حُکُم، اللہ تعالیٰ سُنٛد شُکُر کَرنُک حُکُم، اور یِتھَے پٲٹھۍ خۄد مردٕ آسُن حرام، خوٗن، خنزیٖر سُنٛد ماز، اور لغیر اللہ یہِ تہِ آسہِ، الا کہِ اگر زُوَس پٮ۪ٹھ بٔنِتھ یی، تیٚلہِ چھِ یِم چیٖز مُباح گژھان۔ اور پَتہٕ آیہِ تِمَن دھمکی دِنہٕ، یِم اللہ تعالیٰ سٕنٛدِس نازل کردہ حُکمَس منٛز چھِ، یعنی تِم چھِ کٕنان تِم آیات بٲطِل معنی دِتھ یا غلط بیان کٔرِتھ۔ اور رۄبَن ووٚن کہِ تِم چھِنہٕ کھٮ۪وان، سوائے چھِ تِم پنٛنٮ۪ن یٔڈَن منٛز کیٛاہ بَران؟ نار بَران۔ اور یِمَن یی نہٕ تزکیہ کرنہٕ، یِہِنٛدِ خٲطرٕ آسہِ دردناک عذاب۔ تو اسی طرح سے پھر قرآن کی بات ہوئی کہ جو بھی اللہ تعالیٰ نے نازل کیا وہ حق ہے، اور یُس تہِ حق یِنہٕ پتہٕ تَتھ سۭتۍ اختلاف کرِ، تیٚلہِ پیوٚو سُہ واریاہ دوٗر چہِ گمراہی منٛز۔ پھر ہم نے معانی الکلمات دیکھے، اس کے بعد عمل بالآیات۔ یِمن آیتن پٮ۪ٹھ ووٚن اَسہِ ترٛیٚیو اعتبارو گژھِ عمل۔ تُہۍ سوٗزِو کٲنٛسہِ پیغام، یُس زَن تۄہہِ پَنُن قریٖبی سٲتھی آسہِ، دٔپِوس کہِ آبان ہٕنٛز تقلید ترٛاو سا، کیٛازِ سۄ چھےٚ کِتاب و سُنتَس خلاف، اور ژٕ بَن سا حریٖص کِتاب و سُنت چٮ۪ن دٔلیٖلَن پٮ۪ٹھ۔ نمبر 2، ییٚلہِ تہِ ژےٚ رب العالمین کانٛہہ چیٖز میسر کَرِ، تَتھ پٮ۪ٹھ کَر حمد۔ اور ژٕ وٕچھ تِم اِنسان، یِم یَژھان چھِ چٲنۍ پٲٹھۍ کھیوٚن، مگر تِمَن نِش چھُنہٕ کھٮ۪ن۔ اور ترٛیٚیِم، بیٛاکھ اَکھ پیغام سوز تِمَن چیٖزَن مُتعلِق، یِمَن منٛز حرام آسنُک شُبہ چھُ، اور بیٚیہِ کَر اَکھ فہرست، یِم زَن حلال چھِ۔ پَتہٕ دِ پیغامَس منٛز کہِ اَسہِ کیٛاہ ضوٚرَتھ چھِ حرام چیٖزَن ہُنٛد ارتکاب کَرُن۔ اور پھر ہم نے بتایا کہ اس میں کچھ رہنمائی بھی ملتی ہے ہمیں، تین طرح کی رہنمائی ہے۔ ایک یہ کہ کتاب و سنت کے دلائل پہ چلنا، اور اگر اس کے خلاف کوئی بھی شخص بات کرے تو اس کی بات کو رد کرنا، چاہے وہ کوئی بھی ہو۔ اور دوٚیِم کہِ شُکُر چھُ عبادت، لہذا گژھو أسۍ ہمیشہِ شُکرٕ کِس حالتس منٛز آسٕنۍ۔ اور یِتھے پٲٹھۍ اللہ تعالیٰ سٕنٛز رحمت چھِ اَسہِ پٮ۪ٹھ، تٔمۍ چھِ حلال چیٖز زیادٕ تھٲومٕتۍ اور حرام چیٖز چھِنہٕ محصوٗر کٔرمٕتۍ، تِم چھِ لِمٹِڈ۔ اب ہم پہنچے الوقفات التدبریہ، یِم اَسہِ غور و فکرِ کینٛہہ پہلو چھِ۔ ستھ سوال چھِ أسۍ ایز یوٗجوَل کران ایڈریس، تو انہی سات سوالوں کو ہم لیں گے۔ پہلا سوال کیا ہے؟ کہتے کہ لماذا وصف اللہ الکفار بهذه الاوصاف؟ رۄبن کیٛازِ دِژ مثال کٲفرن ہٕنٛز تِمن چوپاین ہٕنٛدۍ پٲٹھۍ، یِمن پۄہل پٔتۍ کِنۍ چھِ آسان ناد دِوان، مگر تِم چھِ بس سۄ آواز بوزان، فکرِ چھکھ نہٕ تران۔ یعنی ومثل الذين كفروا كمثل الذي ينعق بما لا يسمع إلا دعاء ونداء صم بكم عمي فهم لا يعقلون۔ کہتے ہیں کہ لأنهما في التقليد۔ بنیادی وجہ یہ ہے کہ جس طرح ریوڑ ہوتا ہے نا، ریوڑس منٛز آسہِ تۄہہِ پتہ کہِ اکھ تیٖر یپٲرۍ پکہِ، گۄڈٕنیُک تیٖر، سٲری تیٖر کیٛاہ چھِ پکان؟ بٕتھِ ٲسۍتن خاے، بٕتھِ ٲسۍتن سمندر، بٕتھِ ٲسۍتن کینٛہہ تہِ۔ تو اسی طرح سے جو بھی انسان آنکھیں بند کر کے کسی کے پیچھے چلتا ہے بغیر دلیل کے، وہی تو تقلید ہے نا۔ وإخلادهم إلى ما هم عليه من الضلالة، اور نتیجہ کوٚت چھِ نیران؟ یہ تقلید انسان کو گمراہی تک پہنچاتی ہے۔ لا يلقون أذهانهم إلى ما يتلى عليهم، یِہِنٛدۍ ذہن چھِنہٕ یَلَے گژھان، یہِ کینٛژھا یِمَن پٮ۪ٹھ تِلاوت چھِ یِوان کرنہٕ۔ یعنی قرآن پٔرِتھ، دلائل دِتھ تہِ چھِنہٕ یِمَن پٮ۪ٹھ اثر کینٛہہ، جیسے لگتا ہے کہ یہ ریوڑ جیسے ہے۔ ولا يتأملون فيما قرر معهم، یا اسی طرح سے ان پہ جو پڑھا جاتا ہے نا، یہ اس پہ غور و فکر بھی نہیں کرتے۔ بس آواز چھےٚ گژھان کنن، تو اسی آواز کو یہ سنتے ہیں، لیکن اس آواز میں کیا ہے، وہ آواز کیا کہہ رہی ہے، اس میں الفاظ پہ تدبر، تفکر، وہ یہ کرتے ہی نہیں۔ فهم في ذلك كالبهائم۔ گوٚو لہذا یس انسانس نہٕ کتاب و سنت میلِتھ تہِ ہدایت میلیو، کتاب و سنت پتہٕ تہِ رہنمٲیی میلے، کتاب و سنتٕچ دلیل وٕچھِتھ تہِ صحیح وتہِ پٮ۪ٹھ لوٚگ، تو اس کی مثال کس کی ہے؟ كالبهائم، چوپایوں کی، چاروایَن ہٕنٛدۍ پٲٹھۍ۔ التي ينعق عليها، جن پہ پیچھے جو شیفرڈ ہوتا ہے، ہاں، تو وہ ان کو ندا دیتا ہے، لیکن تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ وهي لا تسمع إلا جرس النقمة ودوي السوط، سوائے ان کے کانوں میں بس ایک آواز، اس کی گنگناہٹ آ جاتی ہے، باقی بیٚیہِ چھُ پۄہل، سُہ چھُ شیٖرنہِ کران، چھُنہ، مطلب اس کی مختلف آوازیں ہوتی ہے، وہ بس اسی سُر، جو ان کا جو سُر ہوتا ہے یا اسی کی جو آواز ہوتی ہے، اتنے سنتے ہیں، باقی کیا سمجھنا ہے، اس میں کیا الفاظ ہے، وہ ان کے پلے نہیں پڑتا۔ تَوَے آو یِمَن کٲفرَن تہِ وَننہٕ، ییٚلہِ نہٕ یِمو ہدایت روٚٹ کِہیٖنۍ، یِمَن آیہِ وَننہٕ تِمَے ریوَڑ، تِمَے چوپاے، یِمَن پٔتۍ کِنۍ پۄہل چھِ آسان ناد دِوان۔ ما علاقة الشكر بالنعم؟ دَپان شُکرَس کیٛاہ تعلق چھُ نعمتَن سۭتۍ؟ ٹھیٖک، یِمَن کُس رِلیشَن چھِ پانہٕ ؤنۍ شُکرَس تہٕ نعمتَن؟ جیسے اللہ تعالیٰ چھُ اَسہِ فرمان، يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم واشكروا لله۔ کیٛازِ کہِ والأمر بالشكر عقيب النعم، یُس شُکُر چھُ آسان، یہِ چھُ نعمتَن ہُنٛد، مٲنۍتو تُہۍ، شُکران۔ لأن الشكر يحفظ النعم الموجودة۔ اَمہِ شُکُر کرنہٕ سۭتۍ کیٛاہ گژھِ؟ یِم تۄہہِ اللہ تعالیٰ ہن پرٛیزنٹس منٛز چھو نعمت دِژمٕژ، تِمن چھِ میلان تحفظ، تِمن چھِ میلان سِکیورٹی، تِم چھِنہٕ زٲیِل گژھان۔ ويجلب النعم المفقودة، اور یِنہٕ چھِ یِوٕنۍ، اَمہِ شُکرٕ کہِ باعث چھُو تۄہہِ اللہ تعالیٰ تِم نعمت تہِ پتہٕ عطا۔ چھُنہ وَنان، وَإِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ، ییٚلہِ تُہۍ شُکُر میون کٔرِو، بہٕ کَرو اضافہٕ نعمتن اندر۔ گوٚو، یِم ژےٚ نعمتہٕ چھے، یِم تہِ چھِ رب العالمین أتنی تھاوان، یِم نہٕ ژےٚ وُنہِ میلے، تو ان کو بھی لاتا ہے پھر۔ مگر کس وجہ سے؟ شکر کرنے کی وجہ سے، ییٚلہِ ژےٚ گریٹِچیوٗڈ آسہِ، ییٚلہِ ژےٚ ایکنالجمنٹ آسہِ۔ كما أن الكفر ينفر النعم المفقودة، اور اگر انسانن انکار کوٚر، تیٚلہِ یۄس أمِس نعمت چھِ، سُہ کیٛاہ چھِ پروردگار أمِس زٲیِل کران۔ آج ہم تھوڑا سا کنفیوز ہو رہے ہیں۔ أسۍ چھِ وٕچھان کہ مغربی اقوام، یہ تو اللہ کی کھلم کھلا نافرمانی کرتے ہیں، یا جو نافرمان لوگ ہیں، بظاہر تو لگتا ہے کہ یہ دنیاوی اعتبار سے بڑے ڈیولپڈ ہے، ہاں، بڑے کیپٹلسٹس ہے، بڑی آسائش والی زندگی بسر کرتے ہیں، مگر یاد رکھے کہ یہ وقتی ہے۔ کینٛژس ٹایمس تام چھُ رب العالمین یِمن یہِ دِوان، ٹھیٖک، تو اس کو قانون امہال کہتے ہیں۔ اور پھر ییٚلہِ زیادٕ مگن چھِ أتھۍ منٛز گژھان، پھر اللہ کا عذاب آتا ہے۔ کل آپ دیکھ لیجیے، ہمارے پاس ایک چھوٹی سی مثال ہے، یُس کہِ رات احمد آبادُک، کیا کہتے ہیں اس کو، کریش ہوا، 242 as per media reports passengers تھے اس میں۔ Out of 242 only one survived. باقی 241 موٗدۍ تٔتھۍ منٛز۔ وہ کون لوگ تھے؟ لندن جانے والے کوئی چھوٹے لوگ نہیں ہوں گے نا، بلکہ ایک کا میں پڑھ رہا تھا، وہ تقریباً پانچ فیملی ممبرز تھے، دونوں ڈاکٹر تھے، ایک پروفیشنل یہ تھا، کیا کہتے ہیں اس کو، انجینئر۔ تو دونوں لندن جا رہے تھے اپنا فیوچر، مستقبل چمکانے کے لیے اپنے تین بچوں کے ساتھ، لیکن کریش ہوا، مۄکلے سارے نعمت، مۄکلے تمام چیز، بڑے سے بڑا۔ یا اس سے پہلے حادثہ ہوا پچھلے سال، وہ جو آگبوٹ کا مسئلہ ہوا، تِم دُنیہٕکۍ پانٛژھ تِم امیر تریٖن شخص دَپیو، أسۍ وٕچھو ٹائٹینک یہِ ملبہٕ کَتٮ۪تھ چھُ۔ تو سمندر میں کچھ نیچے گئے، وہاں سے رابطہ ٹوٹ گیا اور پھر پانچوں کے پانچوں کی ہلاکت ہوئی۔ لہذا گژھِ انسان یہِ سونٛچُن کہِ اگر اللہ بچٲیِن بہٕ کُفُر کرٕ، یِمن نعمتن ہُنٛد، اللہ تعالیٰ کرِ مےٚ یِم نعمت زٲیِل، ويزيل النعم الموجودة، اور یِم موجود چھِ تِم تہِ مۄکلنس۔ آو سمجھ؟ اور بیٚیہِ یِم نہٕ أمِس آسہٕ، تِمن نِش تہِ چھُ اللہ تعالیٰ أمِس دوٗر تھاوان۔ تو ہر ایک اعتبار سے گھاٹا ہے اگر ہم اللہ کے نافرمان بنیں گے۔ لہذا گژھِ ہمیشہِ یہِ کینٛژھا پانس نِش چھُ موٗجوٗد، تتھ پٮ۪ٹھ گژھِ گریٹِچیوٗڈ آسُن، تتھ پٮ۪ٹھ گژھِ ایکنالجمنٹ آسٕنۍ، تتھ پٮ۪ٹھ گژھِ اللہ تعالیٰ سُنٛد شُکُر آسُن، ٹھیٖک؟ کیونکہ جتنا بھی ہے کافی ہے ہمارے لیے۔ بلکہ پچھلی مرتبہ میں نے ایک ویڈیو بھی ڈالا تھا اس پہ، شوہر کے انتقال پہ اس نے الحمدللہ پڑھا، ورنہ لوگ کیا پڑھتے ہیں؟ انا للہ۔ اس نے الحمدللہ پڑھا۔ یہِ چھُ ایٖمانٕچ لیول، یہِ چھُ بوٗسٹ آسان کٲنٛسہِ ایٖمان، ٹھیٖک؟ أسۍ چھِ وَدان تہٕ رِوان۔ اور ترٛیٚیِم، ما حقیقة الشكر؟ اچھا، شُکُر کیٛاہ گوٚو؟ اب تو سمجھ میں آیا کہ نعمتن پٮ۪ٹھ کیٛاہ چھُ کرُن، مگر ہمیں بتائیے کہ آپ ریئلٹی کیا ہے شکر کی، کس طرح شکر کریں؟ کیٛازِ رۄب چھُنہ وَنان، واشکروا للہ ان کنتم ایاہ تعبدون۔ رۄب سُنٛد کٔرِو شُکُر اگر تُہۍ تٔمۍ سٕنٛزٕے یٲژ عبادت چھِو۔ کیٛازِ الشکر الحقیقہ، دَپان ریئلٹی منٛز چھِ شُکُر وَنان، حقیٖقتَس منٛز چھِ شُکُر وَنان، البذل من الطیب، رۄب سٕنٛدِ وَتہِ منٛز بہتر خرٕچ کَرُن۔ عام طور کیٛاہ چھِ شُکُر نِمُت؟ الحمدللہ۔ لیکن یاد تھٲیزیو، یہِ گوٚو خرچاوُن کَتھ منٛز؟ رۄب سٕنٛدِ وَتہِ منٛز، مگر کیٛاہ؟ گھٹیا کِنہٕ بہتر؟ ہم کیا دیتے ہیں؟ یہاں بہت سارے لوگ گلہ کرتے ہیں نا، خاص کر بہٕ چھُس وۄنۍ أتھۍ ناوِ منٛز سوار۔ مولویوں پہ زیادہ طعنہ دیا جاتا ہے، کہتے ہیں کہ یہ جہالت کی فیکٹری ہے۔ یِمن چھا مولوی، یِم چھِنہٕ میٹرکس پاسٕے گٔمٕتۍ، وۄنۍ تُل یِمو کلہٕ دود۔ کجا أسۍ ایجوکیٹڈ ایلیٹ چھِ أسۍ، ایسے بھی لوگ کہتے ہیں۔ پھر کہتے ہیں کہ یہ جو جہاں سے ادارے ہیں، چاہے دارالعلوم ہے، چاہے کلیہ ہے، یا جتنے بھی ادارے، انسٹیٹیوشنز ہے، دعوہ انسٹیٹیوشنز، کہتے ہیں یہاں سے جاہل پیدا ہوتے ہیں۔ یہ کہاں تھوڑے اپنے آپ کو علماء کہتے ہیں، یہ کہاں عالم ہے؟ عالم تو ہم ہیں، ہم دنیا جانتے ہیں، وہ چیزیں جانتے ہیں، یہ کیا جانتے ہیں، محدود ہے والے۔ اچھا، پھر وہ گلہ کرتے، بہت سارے لوگ پھر ان کے اس جھانسے میں آ جاتے ہیں۔ پتہٕ کیٛاہ چھِ وَنان؟ دَپان، ہے، یہِ مولوی چھُ، مطلب، ایک مائنڈ سیٹ بنا ہوا ہے نا، مولوی کیٛاہ چھُ آسان؟ تھٲڈ گریڈ، ناقٲبِل، یُس نہٕ میٹرکس گوٚو دۄیہِ ترٛےٚ چانسہِ پاس، پتہٕ ہسا آو دیٖنس کُن۔ تو مولوی کا ایک تصور اس طرح سے بنا ہوا ہے۔ مگر یاد رکھیں آپ، جو یہ گلہ کرتے ہیں نا، ان سے میرا سوال یہ ہے، ٹھیک ہے، تو یہ مولوی حضرات ناقابل محض ہے۔ یہ مولوی حضرات، آپ سمجھ لو کہ یِم گٔے نہٕ میٹرکس پاسٕے، یِم چھِنہٕ بالکل، چھَنہٕ یِمن کانٛہہ صلٲحیتٕے۔ آپ بتائیں، آپ نے دین کے لیے کیا دیا ہے؟ آپ نے دین کے لیے کون سی قربانی دی؟ کم سے کم ایٹ لیسٹ ییٚمۍ سُنٛد یہِ نیٚچوٗ چھُ، تٔمۍ چھِ قربٲنی دِژمٕژ، تۄہہِ دیُتوٕ نیٚچوٗ۔ ٹھیک، آپ بتائیں، آپ گلہ کرتے ہیں، شکوہ کرتے ہیں، آپ نے کیا دیا دین کے لیے؟ آپ تو 10 روپے دین کے لیے نہیں دیتے۔ وۄنۍ چھَنہٕ کَتھٕے ژٕ دِکھ نیٚچوٗ۔ آو مسئلہ سمجھ؟ تو لہذا حقیقت یہ ہے کہ اصل یہ ہے کہ آپ اللہ کے راستے میں وہ خرچ کریں جو سب سے بہتر ہو۔ ٹھیک، الطیب۔ فالشکر کل نعمت اظہارها علی حدها۔ بیٚیہِ کیٛاہ گوٚو شُکُر؟ یۄس ژےٚ نعمت چھے نا رۄبن دیُتمُت، تَمہِ نعمتُک اظہار کَرُن، مگر تیُتُے ییٖژاہ چھے۔ ہاں، بڑا چڑھ نوٗن مرژٕوانٛگُن رلٲیِتھ نہٕ۔ یہاں کیا ہوتا ہے آپ لوگوں میں؟ اب جو کوئی اپنی نعمتوں کا اظہار کرنا چاہتا ہے نا، سُہ چھُ تیوٗت حد نٮ۪بر گژھان، تو پھر اس میں وہ تکبر کے، فخر کے، گھمنڈ کے، سُہ ایروگینس چھُ تٔمِس منٛز یِوان۔ وجہ یوٗت أمِس اظہار اوس اَمہِ نعمتُک کَرُن، أمۍ کوٚر تَتھ تجاوز۔ رۄب چھُ وَنان، اس میں ہے نا، والضحیٰ میں آخری آیت کیا ہے؟ ٲخری آیت کیٛاہ چھِ سورۃ الضحیٰ ہَس؟ وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ۔ یِم ژےٚ رۄبَن نعمت چھے دِژمٕژ، تَمیُک کر ژٕ تحدیث، کر تحدیث نعمت۔ ژٕ باو، مگر کۭژاہ؟ تیُتُے یوٗتاہ ژٕ چھُکھ۔ رۄبَن چھے قٲبلیت دِژمٕژ، آپ اتنی اس کی صلاحیت جو ہے نا، اس کو آپ لوگوں کے ساتھ شیئر کریں۔ پَنُن پان مہٕ بناو عٲلمہِ دہر۔ ایسے بھی ہے نا، لوگ بڑا چڑھا کے اپنے آپ کو پیش کرتے ہیں۔ چھُنہٕ کِہیٖنۍ آسان، چھُ اس کے متعلق بہت سارے محاورے ہیں پھر کہ اونچی دکان پھیکا پکوان، یہ ساری محاورے اسی پہ ہے۔ چھُنہٕ کِہیٖنۍ أنٛدرٕ تہٕ بٔلۍ نیٚبرٕ کِنۍ چھُ ژھٔرٕے مٔٹ پَتہٕ وَزان، ہاں؟ ہاوُن باوُن گوٚمُت اَسہِ، ہاو باو گوٚمُت۔ تیُتُے ہاو، یوٗتاہ ژےٚ رۄبَن چھُے دیُتمُت۔ لہذا گژھِ گۄڈٕنیُک چیٖز تھاوُن یاد، نعمتَن ہُنٛد سُے اظہار یِمَن چھِ۔ یہِ نہٕ ژےٚ منٛز چھُے، ژٕ کیٛازِ کَرَکھ بٔلۍ تَمیُک اظہار؟ من مال، چاہے پَتہٕ سُہ مال چھُے، او جاہ، یا کانٛہہ سٹیٹس چھُے، کانٛہہ مقام چھُے، چھُنہ؟ أڑۍ چھِ پَتہٕ روب بیٚہراوان، بہٕ گوس فلانیو منٛز، بہٕ گوس فستانیو منٛز۔ ہاں، أڑۍ چھِ جنتی، تِم چھِ وَنان، أسۍ چھِ سیدو منٛز، ہمارا بال بھی کوئی بیکا نہیں کر سکتا۔ تِم چھِ وُنہِ تٔتھۍ انہیرٹنس کِس دٲدِس منٛزٕے۔ اَسہِ نہ حظ چھَنہٕ سۄ پرابلمٕے۔ مطلب، اَمہِ آیہِ چھُ فخر۔ اسی طرح چھِ شہر گام، گام کٮ۪ن کنسِڈر کرٕنۍ، ہے، یِم گٔے انفیریئرز، أسۍ گٔے شہرٕکۍ سُپیریئرز۔ کیٛازِ یِمن چھِ تَگان کَتھن نہٕ بَڑٕ سُہ گول مول کے کَرٕنۍ بیان، ہاں؟ یَتھ أسۍ وَنان چھِ سُہ قٲقِل سان۔ لہذا چھُنہٕ شہر تہٕ گام، اِسلامَس منٛز چھِی نہٕ یہِ بٔڑیمی یا انفیریئر یا سُپیریئر۔ یہِ چھِ اَسہِ پَیی، تَتہِ چھُ تقویٰ کِس بُنیادَس پٮ۪ٹھ۔ لہذا یہِ ژےٚ سٹیٹس چھُے تیُتُے، حدٕ نٮ۪بر نہٕ۔ یا او علم، ژےٚ چھُے علم دیُتمُت رۄبَن، تیُتُے کر اظہار، یوٗتاہ چھُے دیُتمُت۔ ژٕ کیٛازِ چھُکھ تیوٗت کران، پنٛنِس پانَس چھُکھ شُمار کران، ہاں؟ یہِ چھُنہ گوٚمُت سُہ ABC تہِ، ییٚمِس نہٕ پتہ آسہِ، تو ABC والا بھی آپ کو پھر کہے گا، ژےٚ کَتہِ چھے، ژےٚ چھے نہٕ پتہ، بہٕ چھُس یہِ۔ تو ایک شخص اتنا دعویٰ کرتا تھا، مےٚ چھِ 10,000 کِتاب پَرِمَژ۔ ٹھیٖک، اَصٕلے کوٚرُتھ۔ غلط کوٚر تۄہہِ کینٛہہ؟ ژٕ پَر تہٕ 50,000، کانٛہہ پَرِ تَن لَچھ کِتاب، غلط چھا کینٛہہ؟ مگر حدس منٛزٕے۔ پَتہٕ چھُ سُہ یوٗتاہ فخریہ وَنان، دَپان، ہے، ایشیاہَس منٛز چھُنہٕ مےٚ برابر عٲلمٕے۔ ہے، ڈِسٹرکَس منٛز وَن، تحصیٖلَس منٛز وَن، مانو، یہِ چھُ بوزُن لایق۔ مگر ییٚلہِ ژٕ کَنٹِنٮ۪نٛٹَس منٛز چھُکھ وَنان، مےٚ برابرٕے چھُنہٕ عٲلِم کانٛہہ، یہ تو مصیبہ ہے نا۔ آو سمجھ؟ أڑۍ چھِ یوٗتاہ گژھان پَتہٕ یَلہٕ، تِم چھِ یَکدَم ژھٕنان بۄہرِ گَنٛڈ یَلہٕ۔ تیوٗت تہِ چھُنہٕ طوفان کَرُن کینٛہہ، یوٗتاہ چھُ تیُتُے۔ او طعام، یا کھٮ۪ن چٮ۪نٕکۍ چیٖز چھِ۔ أڑۍ چھِنہ پَتہٕ آسان، ہاں، اَسہِ کٔر ییٖتۍ ڈِش، پَتہٕ چھُ یوٗت کوٚرمُت، پَتہٕ کوٚر اَسہِ یوٗت، پَتہٕ اوس اَسہِ فَلٲنۍ فنٛکشَن۔ تو یہ چیٖز ہے۔ وۄنۍ چھُ بیٛاکھ اَکھ، وۄنۍ چھُنہٕ وَننُک زیادٕ۔ آز کیٛاہ چھُ؟ آز چھِ بَس، ژٕ بَناوکھ لۄکٕٹ مۄکٕٹ ریٖل، پٔتۍ کِنۍ ترٛایَس اِسلٲمِک ٹیوٗن۔ ہاں، چھُنہ؟ تَمہِ سۭتۍ چھُ یہِ حلال گژھان۔ اہن اَدٕ کیٛاہ؟ بے حیٲیی ٲسِن، بے شرمی ٲسِن، پٔتۍ کِنۍ ترٛووُس اِسلٲمی ٹیوٗن، بیٚیہِ ترٛووُس کینٛہہ ہیوٗمَن وایِس، یہِ چھُ گژھان حلال تَمہِ سۭتۍ۔ بیٚیہِ أو شراب، یا چَنُک کانٛہہ چیٖز، أو غیرہ، یا بیٚیہِ کانٛہہ تہِ نعمت۔ ژٕ کر تیُتُے اظہار جتنا آپ کے پاس ہے۔ ژےٚ کَتھ چھِ پَنٕنۍ پَلیٹ کھارٕنۍ؟ أڑۍ چھِ مےٚ وٕچھمٕتۍ تہِ، مےٚ ووٚن واریاہو، ہے ژٕ ترٛاو پنٛنہِ لایبرٔری ہُنٛد فوٹو، دوٚپمَس کیٛازِ ترٛاو؟ مطلب ایسے بھی لوگ ہیں۔ ہے لایبرٔری ہُنٛد ترٛاو فوٹو، کیٛازِ ترٛاو؟ میرے پاس چار کتابیں یا تین کتابیں، بہٕ کیٛازِ ہاوٕ؟ مےٚ زٕ کِتاب چھےٚ، ترٛےٚ کِتاب چھےٚ، ژور کِتاب، مےٚ چھا تِم پَرِمَژٕ کِنہٕ کِہیٖنۍ؟ اَمہِ سۭتۍ کیٛاہ گژھِ مےٚ؟ بہٕ ترٛاوٕ لایبرٔری ہُنٛد فوٹو، پَتہٕ تُلہٕ، أڑۍ چھِ، مطلب، ایسا، مطلب، اس طرح پیش کیا جاتا ہے، عجیب عجیب معاملہٕ چھِ۔ مطلب، یہِ چھُ علمہِ کِس بارَس منٛز۔ یا اسی طرح سے اپنے آپ کو بڑوں بڑوں میں شمار کرتے ہیں، جتنے ہماری حیثیت ہے، تو اس حیثیت سے رہیے آپ۔ ٹیگس پٮ۪ٹھ چھِ اَسہِ مُصیٖبہ اَکھ بیٛاکھ، یہاں ٹیگس کا مسئلہ ہے۔ ییٚتہِ چھُ لۄکٹہِ سے لۄکٹہِ مولوی صٲبَس تہِ فضیلت الشیخ، علامت الدہر قہر، تِم گٔے پَتہٕ ٲستی تِم ٹیگس۔ تو کیا فائدہ ہے ان ٹیگس کا؟ یا تہِ گژھِ تَتھ ٹیگسَن سۭتۍ سُہ اِنصاف ہٮ۪کُن کٔرِتھ۔ ہاں، ییٚتہِ چھِ کینٛہہ ٹیگس دِتمٕتۍ، وۄنۍ چھِ گژھان پَتہٕ ملال وَنُن، اگر بہٕ وَنہٕ، تِتھۍ ٹیگس چھِ دِتمٕتۍ عجیٖب عجیٖب معاملہٕ، تو پھر ہم دیکھتے ہیں ان کی حقیقت کچھ نہیں ہوتی ہے۔ لہذا ٹیگسو ویگسو نِش بَچُن، تیُتُے اظہار کَرُن، یوٗتاہ رۄبَن چھُ دیُتمُت۔ اگر زیادَے چھُن دیُتمُت، ٹھیٖک، کٔرِن تیُتُے اظہار، مگر کم سے کم بیٚکِس پٮ۪ٹھ روب جماونہٕ خٲطرٕ، بیٚکِس ہاونہٕ خٲطرٕ۔ حالانکہ أکہِ حدیٖث منٛز چھُنہ آمُت، اَکھ شخص اوس، تٔمۍ ییٚلہِ بوٗز کہِ تکبر کَرُن چھُ حرام، یہِ نی اِنسانَس جہنمَس منٛز، تو اس نے کہا، اللہ کے رسول علیہ السلام، بہٕ چھُس یَژھان کہِ مےٚ گژھِ بوٗٹھ آسُن ساروی کھۄتہٕ اَصٕل۔ یہِ تہِ چھِ حظ تکبر؟ تو اللہ کے رسول علیہ السلام نے کہا، نہیں۔ تٔمِس کیٛازِ ووٚنُکھ نہٕ یہِ چھُ تکبر؟ تِکیٛازِ اَصٕل چھُ تکبر کَمہِ ساتہٕ یِوان؟ ییٚلہِ اِنسان چھُ بیٚکٮ۪ن حقیٖر سَمجھان، غمط الناس، ہے نا؟ یہِ چھُ لُکَن سَمجھان حقیٖر، یہِ چھُنہٕ پانَس برابر اَنان، پَتہٕ چھُ وَنان منٛزٕ اظہار کَران، یہِ چھُ 5500، یہِ گوٚو 7500، ہُہ گوٚو ییٖتہِ ہن ساسَن، مطلب اظہار تہِ کَران پَتہٕ زبانہِ زبانہِ منٛزٕے، بیٚیہِ چھُنہٕ فِکرِ تَران۔ لیکن معاملہ یہِ ٹھیٖک چھُ، ژےٚ اوٚنُتھ درٛوٚگ، ژےٚ چھے اللہ تعالیٰ ہن وُسعت دِژمٕژ، کٲنٛسہِ چھِ سَستہٕ، اَتھ منٛز کیٛاہ مسلہٕ؟ 500 تہِ چھُ یِوان، ساسَس تہِ چھُ سوٗٹ یِوان، چھُنہ؟ تَران فِکرِ؟ لہذا أسۍ وَنو نہٕ، ییٖژاہ اللہ تعالیٰ ہن اَسہِ دِژمٕژ وُسعت، تیوٗتاہ ہٮ۪کو أنِتھ۔ وإنفاق فضلها، اَدٕ بیٚیہِ تھٲیزیو یاد، شُکرُک بیٛاکھ اَکھ چیٖز چھُ، وٕچھِو، اَکھ گوٚو شُکرُک اظہار، یعنی نعمتُک اظہار تیوٗتاہ کَرُن، ییٖژاہ رۄبَن چھِ دِژمٕژ۔ نمبر 2 چھُ یاد تھاوُن، وإنفاق فضلها۔ وۄنۍ اگر زیادٕ چھُنہٕ نہ دیُتمُت، تیٚلہِ کیٛاہ کَرٕ؟ اضٲفی چیٖز کَر رۄب سٕنٛدِ وَتہِ منٛز۔ وَن کٔژ ڈرٛس چھِ؟ ییٚمۍ لَچھَس رۄپیَس وَردَنٕے یوت اوٚن۔ مےٚ چھُ تٔمِس کورِ پٮ۪ٹھ تعجب۔ تٔمۍ اوٚن لَچھَس رۄپیَس وَردَنٕے یوت۔ یہِ چھِ تعجبٕچ کَتھ۔ تو مسئلہ ہے نا یہ۔ یہِ چھِ بیوقوٗفی۔ پَتہٕ لَگہِ نہٕ سُہ 2 رٮ۪تۍ، 3 رٮ۪تۍ، 4 رٮ۪تۍ لَگہِ نہٕ سُہ کُنے۔ آو سَمٕجھ؟ نعم۔ والاقتناع منها بالأدنى۔ اَصٕل گژھِ اِنسان قناعت کَرٕنۍ کَمسٕے پٮ۪ٹھ۔ لاسٹُک پویِنٛٹ چھُ یِوان سَمٕجھ؟ تُہۍ بوٗزِو یِہوٚے یوت، اگر نہٕ ہُہ روزِوٕ نا یاد۔ والاقتناع منها بالأدنى۔ اِنسان کَتھ پٮ۪ٹھ گژھِ قناعت کَرُن؟ سادٕ گوٚو نہٕ مطلب یہِ چیٖز بُتھٕے چھَلنہِ۔ اَکہِ دۄہ تُلُکھ لٔڑکہٕ اَکھ تھوٚو سکوٗلَس منٛز، تٔمۍ دوٚپُکھ، "بُتھ کیٛازِ چھُکھ چھوٚلمُت؟" "بہٕ چھَس غریٖب۔" بُتھ چھَلنَس چھَنہٕ غُربت۔ تیوٗتاہ چھُنہٕ یہِ سادٕ کینٛہہ کہِ اِنسان چھَلہِ نہٕ بُتھ، یہِ واتہِ نہٕ پنٛنہِ پنٛنہِ۔ یوٗتاہ چھُ رۄب العالمیٖنَن دیُتمُت، نعمتَن ہُنٛد پَزِ اظہار، لیکن لِمٹَس منٛز۔ مگر بہتر تہٕ افضل چھُ اِنسان گژھِ قناعت پسنٛد۔ قناعت پسنٛدی کیٛاہ گٔے؟ یہِ چھُ تَتھ پٮ۪ٹھ شُکُر، یہِ نہٕ چھُ تَتھ پٮ۪ٹھ نہٕ افسوٗس۔ یہِ چھِ لۄکٕٹ کَتھ کہِ یہِ چھُ ییٚتٮ۪تھ یَتھ سۭتۍ تعلُق۔ اِنسان روزِ کانہِ، کٲنٛسہِ ہُنٛد وٕچھِتھ، ہُمۍ سُنٛد یہِ چیٖز وٕچھِتھ، ییٚتہِ چھُنہ، ییٚتہِ چھُ بڑا مُصیٖبت یی نا۔ یہِ چھُ سانہِ سماجُک بوٚڑ بارٕ، بہٕ وَنہٕ، عنصُر تہٕ دود۔ ہم یہاں ایک دوسرے کو دیکھ کر ان کے ساتھ اپنے آپ کو کمپیئر کرتے ہیں۔ فلانٮ۪ن چھُ مکان، یہِ چھُ ژور پور، پانٛژھ پور، یہِ ہے مسلہٕ۔ مےٚ چھُ لٲزمی یِتھَے پٲٹھۍ بَناوُن۔ اچھا، یِمَن چھُ أنٛدرٕ پَتہٕ ییٚمہِ آیہِ، یِتھَے پٲٹھۍ چھُ بَناوُن۔ اچھا، پَتہٕ چھُ یہِ یِتھَے پٲٹھۍ چھُ ہر کُنہِ چیٖزَس منٛز پَنُن پان کَمپیئر کَرُن۔ کیٛاہ ضروٗرت ہے؟ أمِس تہِ مَرُن، اَسہِ تہِ مَرُن۔ ییٚتہِ چھُنہٕ کٲنٛسے مکان۔ اگر تور آسہِ ہا سۭتۍ آسان نیُن، تیٚلہِ اوس سہلٕے۔ تیٚلہِ اِنسان اگر أتھۍ پٮ۪ٹھ تہِ سورُے کَرِ ہا، زٔمیٖن ؤمیٖن تہِ خرچایہِ ہا، پَتہٕ کَرِ یِمَن بَڑٮ۪ن بَڑٮ۪ن سۭتۍ مان مان، پَرواے اوس نہٕ۔ بَڑٮ۪ن چھِ بڑی میں، چھوڑ دو ان کو اپنے حال پہ، ژےٚ چھے پَنٕنۍ۔ تو یہ مسئلہ ہے۔ اب دیکھیے بڑے علماء، جب میں ان کی سیرت پڑھتا ہوں نا، واللہ عقل حیران ہو جاتی ہے۔ مطلب دولت آسنہٕ باوجوٗد تہِ کوٚر تِمو سُہ سادٕ زندگی بسر۔ آج بھی علماء کی ایسی مثالیں ہمیں ملتی ہیں۔ آو سمجھ؟ تِم چھِ أکِس أکِس دۄن دۄن کمرن منٛز۔ ییٚتہِ چھُ عیٖدی، میں نے وہ خطبہ جمعہ، اس میں خطبہ عیٖد، لۄکچہِ عیٖد دۄہ دِژ مےٚ یہِ خطبہٕ۔ میں نے دو تین ایگزامپلز وہاں پہ دی تھی کہ کیٛاہ چھِ آسان بڑٮ۪ن اِنسانن بوٚڑ سونٛچ۔ ایٖدھی فاوُنٛڈیشن چھِ پاکستانس منٛز معروٗف، اور ایٖدھی فاوُنٛڈیشنس چھِ تقریباً پانٛژھ ہیلی کاپٹر پنٕنۍ۔ ہُم چھَنہٕ کَتھٕے، ہُم ایمبولینسز کۭژاہ چھِ۔ اور خود جو امام عبدالستار ایٖدھی تھا نا، اس کی بیوی جو نرس تھی، تٔمۍ اوس خانٛدر تہِ کوٚرمُت أتھۍ بُنیادِ پٮ۪ٹھ، سۄ ٲس نٔرٕس، سۄ ٲس ٹرٛیٖٹمٮ۪نٛٹ کران، یِم بِچٲرۍ لاوارِث ٲسۍ، سڑکن پٮ۪ٹھ ٲسۍ۔ تو تقریباً اس کا سرمایہ کروڑوں میں ہوگا، لیکن سورُے چھُ فی سبیل اللہ وقف۔ تِم 500 ایمبولانسہٕ، تِم تہِ رۄب سٕنٛدِ وَتہِ منٛز۔ اور کیا کہتے ہیں اس کو، ہیلی کاپٹرز وغیرہ سورُے، حتیٰ کہ تِم چھِ سوزان پَنُن ایڈ مغربی ممالکَن تہِ۔ اَکھ گوٚو پاکستانَس منٛز، بیٛاکھ گوٚو مغربی ممالکَن، مشرقَن۔ ییٚمہِ ساتہٕ ییٚتہِ گوٚو نا یہِ فلڈُک مسلہٕ، تَمہِ وِزِ تہِ کٔر آفر تِمو ییٚتہِ حکوٗمتَس کہِ أسۍ ہسا سوزو یور۔ بہرحال، یِمَن چھِ پانہٕ ؤنۍ رَژھا کٔشی۔ اور پَتہٕ چھِ پَتہ پانَس کوٗتاہ اوس تِمَن، صرف دو کمرے تھے۔ آپ پڑھیے ان کا، وِکیٖپیٖڈیا پہ بالکل آسان، آپ دیکھیے ان کی زندگی کتنی سادہ تھی، صرف کیا کہتے ہیں اس کو، دو کمرے تھے۔ اسی طرح سے بڑے بڑے سرمایہ دار میں دیکھتا ہوں، یِمن بٔڑۍ سونٛچ چھِ دُنیاہَس منٛز چھِ وٕنکیٚس ناو ہٮ۪نہٕ وٲلۍ تِہِنٛدۍ، لیکن خود زندگی بالکل سادہ بسر کی۔ آ سمجھ؟ لہذا گژھِ اِنسانَس سونٛچ آسُن ہاے۔ باقی یہ جو دنیاوی آسائش ہے، لگژریز ہے نا، یہ بس یہی رہنے والی۔ اِنسان گژھِ نہٕ بیٚکِس سۭتۍ کمپیٖٹ کَرُن۔ پَتہٕ چھُ ہُہ چٮ۪وان مِنرَل واٹر تہٕ بہٕ چٮ۪مہٕ سادٕ ترٛیش، ہُمِس تہِ مَرُن، ییٚمِس تہِ مَرُن۔ آو سمجھ؟ لہذا اِنسان گژھِ نہٕ پَتہٕ ہاو باوَس منٛز تیوٗت۔ ییٚتہِ چھِ گژھان تہِ ہر کُنہِ۔ آپ فنکشن پہ دیکھ لیجیے، کوئی بھی کام یہاں ہے نا، ییٚتہِ چھُ اکثر گژھان صرف اکھ أکِس سٕنٛدِس آبَس۔ نَتہٕ چھُ نِکہٕکۍ پروگرام تہِ تیٖتۍ آسان، یا یِم تہِ اَسہِ حلال طریٖقٕکۍ یِم چیٖز چھِ، یِم چھِ تیٖتیٛاہ بالکل سِمپٕل، سِمپلسٹ وے۔ آ سمجھ؟ لیکن ہمارے رسوم رواج، باقی جو سماج کے جو اپس ڈاؤنز، یِمو چھِ بنٲومٕتۍ تِم چیٖز، تِم چھِ باسان تیٖتیٛاہ وۄنۍ ٹِپِکل، تیٖتیٛاہ مُشکِل، اِنسانَس چھِ باسان کہ یہ تو بڑا پہاڑ طے کرنا ہے۔ لہذا گژھِ ہمیشہِ قناعت پسندی آسٕنۍ۔ والتجارة بفضلها لمبتغى الأجر وإبلاغها إلى أهلها لمؤدي الأمانة، لأن أيدي العباد خزائن الملك الجواد۔ اور اسی طرح سے آپ کی تجارت ہے، کیا کہتے ہیں اس کو، اسی طرح سے جو آپ کے باقی دیگر چیزیں ہیں، سورسز ہیں، ہمیشہ یاد رکھیں، ان کو آپ امانت سمجھیں۔ ییٚلہِ تُہۍ امانت سمجھو، تو امانت کے اعتبار سے ان کا استعمال کیا کریں۔ یہ کوئی، یہِ چھُنہٕ مےٚ آتھرائزڈ، اب میرا ہی سارا کچھ ہے، میں جس طرح چاہوں اس طرح۔ ٹھیک ہے، فی الحال دنیاوی طور تو آپ کو ہے، لیکن امانت سمجھ کے۔ اور یاد تھٲیزیو، تمام خزانن ہُنٛد مٲلِک اللہ تعالیٰ سُنٛد، یُس بڑٕ سخی، بڑٕ فیاض، ییٚمۍ سُنٛد صفت چھُ الملک الجواد۔ جواد کہتے ہیں فیاض کو، سخی کو۔ وٕچھِو رۄب کۭتیاہن چھُ دِوان۔ اسی طرح سے ہمیں دینے والے ہاتھ بنے۔ پھر حدیث منٛز چھُ آمُت، الید العلیا خیر من ید السفلیٰ، دِنہٕ وٲلۍ اَتھٕ چھِ بہتر۔ لیکن ہمارا کیا ہے، ہر ایک چوراہے پہ آپ مسلمانوں کو دیکھیں گے۔ یہِ سونٛچ چھِی نہٕ أسۍ بناو دِنہٕ وٲلۍ۔ اسی طرح سے اَسہِ پَزِ تِتھۍ پروگرام کَرٕنۍ، جیسے مےٚ چھُ وٕنکیٚنَس اکثر گژھان یِمَن جوانَن سۭتۍ کَنفرنٹ۔ ہمارا ایک رشتہ دار ہے، خۄداے صٲبَن چھُکھ سوٗزمُت تیٖژ دولت، تو اپنا کمپلیکس ہے، بڑا فادر تہِ چھُ بڑٕ یہِ ہاے پوسٹَس پٮ۪ٹھ، گریلو باغ واغ وغیرہ سورُے چیٖز۔ اوترٕ بنوو تِمو مکان، تَتھ کوٚر اَسہِ ایسٹِمیشن تہٕ تَتھ اوس خرچہٕ آمُت 1 کَرور تہٕ 10 لَچھ رۄپیہِ۔ اَکھ مکانہ بنوو تِمو، 1 کَرور 10 لَچھ رۄپیہِ تَتھ خرچہٕ آمُت وۄنۍ۔ پَتہٕ گوٚو خانٛدر وانٛدر وغیرہ۔ تہٕ میں نے اس سے پوچھا، مےٚ دوٚپ، "ژٕ کیٛازِ چھُکھ نہٕ کینٛہہ کران؟" تو وہی جواب تھا، بہٕ چھُس پرٛاران سرکٲرۍ نوکری۔ معاملہٕ چھُ یہِ چیٖز کہِ یہِ سرکٲرۍ ٹھیٖک چھُ، أمِس میلہِ، ٹھیٖک ہے، اچھا خاصا پڑھا ہے، ممکن ہے ملے گی یا ملے گی بھی نہیں، مگر ذہن وٕچھِو تُہۍ۔ ذہن چھُ یہِ چیٖز کہِ یوٗتاہ بوٚڑ سرمایہِ دار، اگر یہِ پانہٕ کانٛہہ سٹیپ نی، اپنا کمپلیکس ہے، معموٗلی کینٛہہ کرِ، یہِ دی پانٛژن نوکری، یہِ دی 10ن نوکری، یہِ دی 20ن نوکری۔ مگر أمۍ کیٛاہ چھُ ماینڈ بنوومُت؟ مےٚ گژھِ نوکری میلٕنۍ ذاتس۔ یُس یہِ نوکر پیش چھُنہٕ، اَسہِ چھُنہٕ زیادٕ یہِ کریز ییٚتہِ کٔشیٖرِ منٛز، نہ حظ گورمٮ۪نٛٹ مُلٲزِم، گورمٮ۪نٛٹ مُلٲزِم، گورمٮ۪نٛٹ مُلٲزِم۔ ذرا راتھ تہِ اوس اکھ ویٖڈیو، اَصٕل ویٖڈیو اوس سُہ، دَپان ییٚتہِ چھِ گٔمٕژ کٲم، ییٚتہِ یُس رِٹایر گوٚو نا، چاہے سُہ گورمٮ۪نٛٹ مُلٲزِم یا بینکُک، آسہِ بینکَس منٛز مُلٲزِم، تو اس کے بعد لٲزمی طور پر یا گژھِ یہِ بَنُن گامَس کھڑ پٲنٛچ، نَتہٕ چھُ وۄتھان یہِ سیاستَس، نَتہٕ چھُ بَنان مٔشیٖدِ صدر۔ اچھا، مجھے ایک بات، اس نے سوالات کیے کچھ، کہا کہ ٹھیک ہے، اب آپ یہ ریٹائر ہو گیا یہاں سے، کیونکہ ہم نے دیکھا یہاں پہ جو سیاست میں آتے ہیں زیادہ لوگ یہی بیوروکریٹس پھر ہوتے ہیں، یا یہ گورنمنٹ ایمپلائز وغیرہ، تو وہاں سے یہاں پھر۔ معاملہٕ چھُ یہِ چیٖز کہِ اب آپ بتائیے، یُس یہِ گامَس وۄنۍ یہِ کھڑ پونٛچ ووٚتھ، یہِ چھُ دَپان بہٕ کَرٕ گامچہِ بہبوٗدی خٲطرٕ کٲم۔ یِہوٚے بینکُک یُس یہِ رِٹایر گوٚو یا گورمٮ۪نٛٹ ایمپلائی رِٹایر گوٚو، یہِ دَپان ہے وۄنۍ حظ کَرٕ بہٕ عوام خٲطرٕ کٲم۔ أمِس ہے 40 ؤری سٔروِسَس، أمِس ہے 35 ؤری سٔروِسَس۔ یِمَن 40، 35 ؤرِیَن چھِ یہِ کٲنٛسہِ غریٖبَس گوٚمُت؟ ہَتہٕ حظ مےٚ چھُ تنخواہ 60,000، 70,000، 80، 90، لَچھ، وَٹ ایٚوَر، اَمہِ منٛز 10,000 رۄپیہِ دِمہٕ بہٕ یِمَن غریٖبَن۔ ییٚلہِ نہٕ پوٗرٕ 30، 35 ؤرِیَن ہِنٛدِ سٔروِس منٛز أمِس غریٖبَن ہُنٛد خیال آو، اب کیا کر رہا ہے؟ وۄنۍ گوٚو رِٹایر، وۄنۍ کیٛاہ وَنان؟ وۄنۍ کَرٕ بہٕ غریٖبَن ہِنٛز۔ یہِ چھُ سا بیٛاکھ اَکھ طریٖقہٕ لوٗٹنُک۔ البتہ یِوان چھِ بدل طریٖقہٕ یہِ، بہٕ ہسا کَرٕ سوشَل سٔروِس۔ تَنہٕ کٔرۍ زِ ہا، تَنہٕ اقتدارَس منٛز اوسُکھ، تَنہٕ گورمٮ۪نٛٹ سٔروِس منٛز اوسُکھ، تَنہٕ دیٖزِ ہا پنٛنہِ تنخواہ منٛز اَکھ حِصہٕ کٔڑۍ زِ ہا، سُہ دیٖزِ ہا یِمَن۔ آو سمجھ؟ لہذا اَسہِ چھِ ییٚتہِ سونٛچ یِہوٚے۔ بس بیٚیہِ چھِ اَسہِ تہِ گوٚمُت یی نا اَکھ سُہ، بہٕ کیٛاہ وَنہٕ تۄہہِ، سُہ اَکھ ماینٛڈ سیٹ چھُ بَنیومُت ییٚتہِ، زیُٹھ گژھِ پٔزۍ پٲٹھۍ آسُن کُس؟ یِہوٚے یُس یہِ رِٹایر آسہِ، گورمٮ۪نٛٹ اٮ۪مپلاے آسہِ، بینکُک آسہِ، یا بیٚیہِ کُنہِ سیمی گورمٮ۪نٛٹ وغیرہ آسہِ، یِہوٚے گژھِ زیُٹھ تہِ آسُن۔ اَسہِ چھِ یی سونٛچ بَنیمٕژ۔ کیوں؟ پَتہٕ تٔمِس کرٛایٹیٖریا، تِم رِکوایرمٮ۪نٛٹٕس چھا، یِم خصوٗصاً مذہبی خٲطرٕ گژھن آسٕنۍ، تو وہ ہم نہیں دیکھتے۔ بنیادی وجوہات یہی ہے۔ اَسہِ چھِ بٔڑ بارٕ پرٛابلِم یِہوٚے۔ لہٰذا ہمیشہ دیکھا کرے، اگر آپ واقعی سوشل سروس کا کام تو زندگی میں کرے، جب آپ کے پاس موقع تھا، جب آپ کسی کی مدد کر سکتے تھے۔ اب آپ خود محتاج ہو، اب لوگوں کو کس جھانسے میں لا رہے ہو؟ وۄنۍ ہسا کرو بہٕ سوشل سروس چہِ کامہِ۔ لہٰذا چھُ سورُے بکواس۔ اَمہِ پتہٕ چھُ اَسہِ یہِ ژوٗرِم سوال، دَپان، الشریعة صالحة لكل زمان ومكان۔ سٲنۍ شریعت چھِ ایپلِکیبل ٹایم اینڈ سپیسَس منٛز۔ اَتہِ چھُنہٕ ٹایم اینڈ سپیسَس منٛز باؤنڈ۔ سٲنۍ شریعت چھَنہٕ، أسۍ کیٛازِ چھِ وَنان یِہوٚے یوت چھُ دیٖنِ حق؟ عیٖسٲیت کیٛازِ چھَنہٕ دیٖنِ حق؟ یہوٗدیت کیٛازِ چھَنہٕ دیٖنِ حق؟ ہِندوٗزِم کیٛازِ چھَنہٕ دیٖنِ حق؟ تِکیٛازِ تِم چھِنہٕ ایپلِکیبل۔ واحد چھُ اِسلام، یہِ کیٛاہ چھُ؟ ایپلِکیبل۔ بیٚیہِ ییٚتٮ۪ن تۄہہِ خۄش گژھِوٕ، تُہۍ امریکہس منٛز کٔرِوُن، تُہۍ یورپس منٛز کٔرِوُن، تُہۍ مشرقس منٛز کٔرِوُن، تُہۍ گامہٕ کٔرِوُن، تُہۍ شہرٕ کٔرِوُن۔ بیٚیہِ پرٛٮ۪تھ کُنہِ زمانس منٛز، کُس تہِ ٹایم آسہِ، وٕنکیٚس 24-25 چھُ، 2050 منٛز، 21 یا یِتھے پٲٹھۍ آگے آگے جتنے بھی ٹایم گزرے گا، اس میں بھی یہ ایپلِکیبل ہے۔ کہتے ہیں کہ سوال کیٛاہ چھُ تیٚلہِ؟ سوال چھُ، لأنها رعت كل الأحوال۔ تِکیٛازِ أمۍ چھُ تمام یِم زَن احوال چھِ آسان زندگی ہٕنٛدۍ مُختٔلِف شعبہ جات، أمۍ چھِ اَسہِ رہنمٲیی فراہم کٔرمٕژ، أمۍ چھِ تَمیُک رعایت کوٚرمُت، أمۍ چھُ تَمیُک خیال تھوٚومُت۔ وضح ذلك من الآية۔ دَپان ییٚمہِ آیتہِ کِس تناظرَس منٛز کر اَتھ وضاحت۔ آیت کۄس چھِ؟ إنما حرم عليكم الميتة والدم ولحم الخنزير۔ پَتہٕ چھُ لاسٹَس آمُت، فمن اضطر غير باغ ولا عاد فلا إثم عليه۔ کیٛاہ وَنان؟ دَپان، لما كان هذا الدين يسرا لا عسر فيه۔ سٲنِس دیٖنَس منٛز چھِ آسٲیِش، سختی چھَنہٕ۔ إن مع العسر يسرا، یہی ہے نا۔ دیٖنَس منٛز کیٛاہ چھِ؟ سختی پَتہٕ چھِ آسٲنی، اَصٕل چھِ آسٲنی۔ ولا حرج، نہ چھِ دیٖنَس منٛز تنگی، کوئی تنگی آپ نہیں پائیں گے۔ وہ ہم دیکھتے ہیں احکامات میں، رفع الحكم هذا التحريم عن المضطر۔ ربن تھوٚو یہِ چیٖز کہِ اگر کانٛہہ چھُ اضطرٲری حالتس منٛز، تٔمِس چھُ ہُمو حرام کردہ چیٖزو منٛز تہِ جٲیِز استعمال کرُن۔ یِہوٚے شریعت چھَنہ ضوٚرَتھ؟ یہِ شریعت ما گژھِ آسٕنۍ تِژھ یۄس فِکسٕڈ آسہِ، پَتہٕ آسہِ تیٖژاہ باؤنڈ، پَتہٕ آسہِ نہٕ اِنسانَس موقعے، بہٕ کیٛاہ کَرٕ ییٚتٮ۪ن؟ شریعت چھِ فلیکزِبل، ییٚتٮ۪ن فلیکزِبلٹی چھِ اِنسانَس ضوٚرَتھ۔ تَوَے چھُنہٕ کانٛہہ سیٲسی ڈھانچہٕ قرآنَن کوٚرمُت بیان۔ کیٛازِ؟ رۄب ہیٚکہِ ہا نا ؤنِتھ، پھلٲنۍ سیٲسی ڈھانچہٕ چھُ، ہسا یِتھ پٲٹھۍ کٔرۍزیو۔ اِسلامَن کیٛازِ ترٛوو یہِ یَلہٕ؟ تِکیٛازِ اصوٗل آیہِ دِنہٕ۔ پَتہٕ یُس تُہۍ سیٲسی ڈھانچہٕ، تُہۍ پارلِمٮ۪نٹری فارم آف گورمٮ۪نٛٹ بَنٲیتو، تہٕ پرٛٮ۪زِڈٮ۪نشَل فارم آف گورمٮ۪نٛٹ بَنٲیتو، تہٕ مونارکِکَل ٹایِپ بَنٲیتو، ڈِکٹیٹرشِپ بَنٲیتو، خلافت بَنٲیتو، مگر اِسلٲمی اصوٗلَن تحت آسہِ۔ اِسلامَس چھُنہٕ سِسٹَمَس سۭتۍ پرٛابلِم کینٛہہ، اِسلامَس چھُ اَصٕل یہِ زَن اَتھ سِسٹَمَس منٛز یُس قانوٗن چھُ، آیڈیالجی چھِ، سۄ کیٛاہ چھِ۔ اسی لیے ہمیں کھلا چھوڑا گیا ہے، تاکہ یہِ گژھِ پرٛٮ۪تھ کُنہِ زمان و مکانَس منٛز ایڈجسٹ۔ بات سمجھ میں آئی؟ یہ چھُ صرف اسلامس۔ آپ کسی اور دین کو نہیں دیکھیں گے، وہاں ہر ایک ڈپارٹمنٹ کے لیے رہنمائی نہیں ہے۔ پوٗنٛژِم سوال، ما سبب نفي التزكية عن الذين يكتمون ما أنزل الله؟ تِمن شخصن متعلق یِم رۄب سُنٛد حُکم چھِ چھُپاوان، یُس زن نازل کردہ احکام چھِ، تِم چھِ چھُپاوان، کیٛازِ دُنیاہس منٛز سودا کرنہٕ خٲطرٕ۔ تِمن نِش کیٛازِ کوٚر رۄبن کہِ یِمن ہسا کرِ نہٕ اللہ تعالیٰ تزکیہ کِہیٖنۍ؟ تِمن کیٛازِ کرِ نہٕ تزکیہ؟ کیٛازِ کہِ اللہ تعالیٰ چھُ فرمان، ولا يزكيهم، تِمن کرٕ نہٕ بہٕ ہرگز تہِ تزکیہ۔ كما يزكي بذلك من يشاء من عباده۔ کیوں؟ کیونکہ ان کے پاس جو علم تھا نا، اس علم سے یہ لوگوں کو کیا کر سکتے تھے؟ شریعتُک علمہٕ سۭتۍ کیٛاہ چھُ گژھان لُکن بیٚیہِ؟ تزکیہ گژھان۔ یِمو رُکو نا یہِ تزکیہ۔ تَوَے چھُ عربیَس اندر کیٛاہ چھُ محاورٕ؟ الجزاء، الجزاء، یہِ چھُنا قٲیدٕ تہِ، فقہی قٲیدٕ، الجزاء من جنس العمل، تُہۍ سٲری فیل۔ لیکھِو زیٖرو۔ الجزاء من جنس العمل۔ جزا چھِ میلان عملہٕ کہِ جنسہٕ منٛز، سُہ گوٚو یِہوٚے۔ یِمو رُکو یہِ علم، یُس صحیح علم اوس، لُکن گژھِ ہا اَمہِ سۭتۍ تزکیہ۔ ییٚلہِ نہٕ اَمہِ سۭتۍ وۄنۍ یِمو تزکیہ، یِمو کُن یہِ، یِمو بنوو یہِ یٔڈ ہُنٛد ذٔریعہٕ، یِمو بنوو یہِ دُکان، رب العالمین کرِ یِمن قیامتس منٛز تہِ پگاہ تزکیہ۔ یِہوٚے گوٚو الجزاء من جنس العمل۔ لأنهم كتموا عن العباد ما يزكيهم۔ کیٛازِ یِمو تھوٚو سُہ چیٖز ژوٗرِ؟ کیٛازِ یِمو تھوٚو سُہ چیٖز ژوٗرِ، ییٚمہِ سۭتۍ لُکن ہُنٛد تزکیہ گژھِ ہا؟ وفي هذا التعظيم لذنب كتم العلم۔ اور یِمن چھُ اتھ گۄناہس یِہوٚے سزا، یُس یِمو علم چھُپوو نا، تتھ کیٛاہ چھُ سزا؟ یِمن یی نہٕ تزکیہ کرنہٕ، مع هذا العذاب، مگر اتھ سۭتۍ سۭتۍ آسہِ یِمن عذاب عظیم تہِ۔ لما أوقعوا فيه الناس من التعب، کیونکہ انہوں نے کیا کیا؟ ان کو پھر تھکایا جائے گا۔ کیونکہ انہوں نے لوگوں کا تزکیہ شریعت سے نہیں کیا، شرعی احکام نہیں کیے، بالکل سب اپنے پیٹ کے لیے کیے، آج ان کے پاس بھی یہی ہوگا۔ تو شیٚیِم، من المقصود على الوجه العموم بهذه الآية۔ دپان ربن کیازِ دوٚپ یہِ عام، یعنی یہاں پہ عمومی آیت کیوں لائی گئی؟ وما دلالة قوله في بطونهم۔ بیٚیہِ کیٛاہ چھُ رۄب سٕنٛدِس یَتھ حُکمَس منٛز، رۄب سٕنٛدِس کلامَس منٛز کَتھ پٮ۪ٹھ چھِ یہِ رہنمٲیی کران؟ یہِ رۄبَن ووٚن نا یِمَن، أولئك ما يأكلون في بطونهم، پنٛنٮ۪ن یٔڈَن منٛز چھِ یِم نار بَران۔ یٔڈ کیٛازِ آیہِ وَننہٕ؟ کیٛازِ کہِ وسماه قليلا، رۄبَن تھوٚو اَتھ ناو قلیل۔ کیٛاہ تھوٚو ناو؟ اچھا، کٲنٛسہِ زَن وَنان یِہوٚے کَتھ، مِثال سمجھانے کے لیے۔ دَپَس، یِمَن ہسا آو وَننہٕ کہِ یِمو ہسا کُن اللہ تعالیٰ سٕنٛز آیات کَمَس قۭمتَس۔ اگر زیادٕ قۭمَتھ یی، جٲیِز چھا کٕنُن؟ رۄبَن کوٚر منع ییٚتہِ کَمَس قۭمتَس مہٕ کٕنِو میٛانہِ آیات۔ اَمیُک مطلب گوٚو نا زیادَس قۭمتَس ہیٚکِو، مطلب، تیٚلہِ کیٛاہ وَنو جواب؟ قلیلَس کیٛاہ چھُ جواب تیٚلہِ؟ مطلب چھُ یہِ چیٖز کہِ اگر دُنیاہَس منٛز تۄہہِ خبر کۭتِس قۭمتَس تہِ کٕنو، ٲخرت اعتبار چھُ یہِ کَم۔ یہِ چھُ قلیل۔ یہِ نہٕ کینٛہہ، یہِ اوس 20 رۄپیَن کٕنُن، تۄہہِ کٕنوٕ 50 رۄپیَن۔ یہِ اوس 100س کٕنُن تہٕ تۄہہِ کٕنوٕ 10 رۄپیَن۔ یہِ چھُ مُراد یوٗتاہ تہِ ژےٚ دُنیاہَس منٛز روٚٹُتھ نا اَتھ فتواہَس، غلط مسلہٕ بیان کرنَس، یٔڈ خٲطرٕ، دُکانہٕ خٲطرٕ، پَتہٕ لُکَن ہِنٛدۍ کٔرِتھ ژےٚ معاملات مجروح، اَمہِ سۭتۍ کیٛاہ گژھِ؟ پَگاہ قیامتَس منٛز ژےٚ تَری فِکرِ کہِ یہِ دُنیٲوی قۭمَتھ اوس واریاہ کَم، یُس مےٚ قیامتَس منٛز میلہِ ہا۔ لانقضاء مدته وسوء عاقبته، وقيل لأن ما كانوا يأخذونه من رشا كان قليلا۔ بعض علماء چھِ یُکُن تہِ گٔمٕتۍ، دَپان یہِ ہسا چھُ مُراد ییٚتہِ رِشوت۔ رِشوت یُس أمۍ روٚٹ نا، یہ رشوت آخرت کے لیے۔ رشوت کیوں دیا جاتا ہے؟ رشوت کی تعریف کیا ہے؟ رِشوت کَتھ چھِ أسۍ وَنان اَصٕل؟ رِشوت چھُ کٲنٛسہِ ہُنٛد حق پنٛنِس ناوَس کَرُن۔ چھُنہ؟ بٲطِل طریٖقہٕ مال خرٕچ کٔرِتھ، یہِ اوس بیٚکہِ سُنٛد حق، یہِ کٔمۍ سٕنٛدِس؟ یہِ کَرُن پنٛنِس ناوَس۔ آو سَمٕجھ؟ تہٕ وَإِنْ كَانَتْ فِي أَحْبَارٍ، حالانکہِ یہِ چھُ آمُت کَمَن مُتعلِق؟ یہِ چھُ آمُت احبارَن مُتعلِق۔ احبارَن مطلب کَم گٔے؟ یہوٗدَن ہِنٛدۍ یِم عٲلِم۔ لیکِن یہِ کیٛاہ چھُ عام؟ اچھا، یہِ چھا یہوٗدَن ہِنٛدٮ۪ن عٲلمَن تہٕ عیٖسایَن ہِنٛدٮ۪ن یِمَن رۄہبانَن پٮ۪ٹھٕے یوت؟ کِنہٕ یہِ چھُ مُسلمانَن پٮ۪ٹھ تہِ؟ یِم تہِ فتوا دِتھ، یِم تہِ غلط مسلہٕ آسَن بیان کران پونٛسو خٲطرٕ۔ اور آج آپ ہر جگہ دیکھیں گے، یہ ایسے ہی لوگ ہیں۔ دنیاوی فٲیدٕ آسہِ۔ اور یہاں دوسری ایک بات، عجیب تجربہ ہے میرے پاس۔ لوگ حق بھی جانتے ہیں، حق جانتے ہیں، لیکن نہیں بولتے۔ کیوں؟ کیٛازِ مےٚ چھُ ژےٚ سۭتۍ علیک سلیک، مےٚ چھُ ژےٚ سۭتۍ مفاد وابستہٕ۔ اگر مےٚ ووٚنُے نا ژےٚ کینٛہہ، تو نتیٖجتاً مےٚ گژھِ مفاد کٹ۔ اسی لیے وہ گونگے بنے ہوئے ہیں۔ مگر یاد رکھیے، کل قیامت میں آپ کو جواب دینا پڑے گا۔ کیوں آپ نے حق کو دیکھ کر آنکھیں بند کی؟ کیوں آپ نے حق کو دیکھ کر زبان بند کی؟ اسی لیے کہ دنیاوی فائدہ مل رہا تھا، کوئی مفاد اس سے وابستہ تھا۔ تو یاد رکھیے آپ یہ۔ فإنها تتناول من المسلمين، یہِ چھُ پرٛٮ۪تھ تٔمِس مُسلمانَس پٮ۪ٹھ یُس تہِ کیٛاہ کَرِ، یُس تہِ غلط مسلہٕ کَرِ بیان، یُس علم چھُپایہِ، یُس دُنیا چلاونہٕ موٗجوٗب دُکان پَنُن، پونٛسہٕ، دُنیٲوی مفاد، کُرسی حٲصِل کرنہٕ خٲطرٕ غلط مسلہٕ آسہِ بیان کران۔ یاد تھٲیزیو۔ وفي ذكر البطون، دَپان وۄنۍ کیٛازِ آو اَتٮ۪تھ یٔڈ ہُنٛد ذِکِر؟ أيضا تنبيه على جشعهم وأنهم باعوا آخرتهم بحظهم من المطعم۔ کران کیٛاہ ٲخٕر؟ وٕچھ حظ، کانٛہہ چھِ رَٹان رِشوت، مُلٲزِم نِیِو تُہۍ، أمۍ کیٛاہ روٚٹ؟ حالانکہِ أمِس اوس نا گورمٮ۪نٛٹَن تھٲومٕژ یِہوٚے ڈیوٗٹی، أتھۍ پٮ۪ٹھ اوس نا تنخواہ، مگر أمۍ رٔٹ نا بیٛاکھ لٔنٛڈ، ڈبل فیس کوٚر نا أمۍ، دوٚپُن مےٚ گژھِ یَپٲرۍ تہِ یُن۔ پَتہٕ کَتھ کِتھ کَتھ یی؟ ٲخٕر کیٛاہ سا أمِس کَرُن یِمَن پونٛسَن؟ گَرسٕے چیٖز اَنُن، کھٮ۪ن چٮ۪ن اولادَن اَنُن۔ یی چھُنہ دَپان چھِنہ، ییٚتہِ گٔے دۄن اِنجیٖنَر، تۄہہِ چھُو بوٗزمُت یہِ؟ دۄن اِنجیٖنَر، تِمو روٚٹ رِشوت، ییٚلہِ تِمو روٚٹ، پَتہٕ گٔے تِمَن 7 کِنہٕ 8 ساسَن پٮ۪ٹھ لَڑٲے۔ وۄنۍ چھِ یِم 8000 ییٚمۍ سٕنٛدۍ کِنہٕ ییٚمۍ سٕنٛدۍ۔ لاسٹَس کوٚڑُکھ تَتھ حل، دوٚپُکھ، اَتھ اَنو قۄربان کَٹھ۔ أڑہُن گوٚو چون، أڑہُن گوٚو میون۔ اَہَن حظ، یہِ چھِ حقیٖقت۔ تِمَن 8 ساسَن اوٚنُکھ قۄربان کَٹھ پَتہٕ۔ وۄنۍ کَتھ ژھٕنو أسۍ لَڑٲے پانہٕ ؤنۍ، لہذا کَرو قۄربٲنی تہِ۔ ہُہ تہِ وَسہِ نَکھٕ، یہِ تہِ گوٚو نَکھٕ۔ ایسے بھی لوگ۔ کچھ لوگ ایسا بھی کرتے تھے، رمضانَس منٛز ٲسۍ نہٕ تِم رَٹان ٹیبلہٕ پیٚٹھۍ کینٛہہ۔ تِم ٲسۍ دَپان پانَے تھٲیِو، یہِ ژےٚ خۄش گژھی چَندَس منٛز، کیٛازِ آز چھُنہٕ جٲیِز رَٹُن۔ یہی حیلے ہوتے ہیں لوگ اسی طرح۔ پَتہٕ دِتُکھ اَتھ ناو، اَڑیو ووٚن چاے، اَڑیو ووٚن کیٛاہ تام، اَڑیو ووٚن بونَس، اَڑیو ووٚن کیٛاہ تام۔ یاد رکھیے آپ، یہ صرف انسان کھانے کے لیے کرتا ہے، اپنا سٹینڈرڈ آف لائف بڑھانے کے لیے کرتا ہے، ٹھیک؟ آخر یہِ کیٛاہ بَناوان یٔڈَن؟ وٕچھِو، کانٛہہ دی کٲنٛسہِ تھَپھ، أمۍ کوٚر أمِس غصب، دیُتُن عیالَس، کھیوٚو عیالَن، یی نا؟ اِنسان کیٛاہ اَنہِ یِمَن پونٛسَن؟ پَلو، پۄشاک، کھٮ۪ن چٮ۪ن، سوفِسٹِکیٹِڈ یِم ایپلینسز، یَتھ منٛز آرام کَرِ۔ یِمو تہِ کوٚر آرام، جہنم کٔمۍ ہیوٚت مٔلۍ؟ یہ سوچنے کی بات ہے۔ ییٚتہِ چھِ بیرٕ ژَٹان، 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 دَپان یِمَن نیرِ نہٕ، مگر ژَٹان بیرٕ، تھاوان شُرٮ۪ن ہِنٛدِ خٲطرٕ۔ ٲخٕر پَگاہ کیٛاہ گژھٮ۪س؟ یہِ چھُ جہنم۔ کٕہٕنٛدِ خٲطرٕ ہیوٚتُن مٔلۍ یہِ۔ تو یہ مسئلہ، لہذا اس پہ سوچنا چاہیے۔ سٔتِم تہٕ ٲخری سوال، دَپان، كيف وصفوا بالصبر على النار؟ یِہُنٛد صفت آو وَننہٕ کہِ یِم کِتھ پٲٹھۍ کَرَن صبر تَتھ نارَس پٮ۪ٹھ، وهم لم يدخلوها بعد، حالانکہِ یِم نَے گٔے نہٕ وُنہِ تَتھ منٛز دٲخلٕے۔ کہتے کہ فما أدومهم لعمل المعاصي التي تفضي بهم إلى النار۔ یہِ چھُ یِمن احساس یِوان دِنہٕ کہِ یُس تُہۍ گۄناہ چھِو نا کران، اِنسان کٔرِن گۄناہ، مگر یہِ تہِ سوٗنٛچِن، یہِ گۄناہ کٔرِتھ کیٛاہ چھُ مےٚ وُنہِ۔ جیسے اگر آپ کو انجام پہ نظر ہوگا، کانسیکوینسز پہ نظر ہوگی، تو وہی چیز آپ کو روکے گی نا۔ جب آپ کو کانسیکوینسز پہ نظر نہیں ہے تو وہ چیز آپ کو نہیں روکے گی۔ تُہۍ وٕچھِو، یُس تُہۍ یہِ معاصی نافرمٲنی گۄناہ چھِو کران، بُتھِ چھُو تۄہہِ یہِ جہنمس پٮ۪ٹھ پیش گژھُن۔ تۄہہِ چھا پگاہ طاقت؟ ییٚتہِ چھُ معموٗلی اِنسان، کٔژ ڈگری چھُ وٕنکیٚنس؟ 34 گوٚو وۄنۍ۔ گوٚو نا وۄنۍ 34 یا 35 گوٚو زیادٕ کھۄتہٕ زیادٕ۔ جیٚمِس منٛز گوٚو 46، 47۔ دِلہِ منٛز گوٚو 51۔ امرتسرس منٛز چھِ گژھان 50 ایبو۔ سعودیہس منٛز چھِ گژھان 50، 50، ہاں۔ معاملہٕ چھُ یہِ چیٖز کہِ ییٚتہِ کٮ۪ن 34، 35 ڈگرین منٛز چھُس بہٕ ہٮ۪کان نیٚبرٕ کنہِ روٗزِتھ۔ بہٕ چھُس نہٕ اَتھ پوشان، بہٕ چھُس نہٕ اَتھ صبر کران۔ اب جب اس کا انٹو 70 آپ کریں، أکِس أکِس ڈگری کٔرِو 70، 70 ڈگری، اور پھر آپ دیکھیں کہ کیا بہٕ ہٮ۪کہٕ سُہ برداشت کٔرِتھ۔ ییٚلہِ نہٕ بہٕ سُہ برداشت کرٕ تو پھر اس پہ ایک کہاوت ہے، بہرحال وہ واقعہ صحیح ہے یا غلط ہے، لیکن کتابوں میں آیا ہے، میں نے کتاب سے پڑھا ہے۔ ایک کتاب تھی نوجوانوں کے متعلق، مجھے آج یاد نہیں، تقریباً 10 سال پہلے میں نے یہ پڑھا ہے۔ تو ایک شخص کہیں چل رہا تھا، تٔمِس گوٚو وَتھ، تو اسی اثنا میں پھر اس کو ایک گھر ملا ایک سنسان علاقے میں، وہاں صرف ایک خاتون رہتی تھی۔ اب مسئلہ یہ تھا، یا تو درندوں میں، یعنی اپنے آپ کو رہے، یا پھر اس گھر میں داخل ہو۔ تو جب اس گھر میں داخل ہوا، تو پتہٕ چھُ پانے سُہ جوان ونان، کہتے ہیں کہ میں نے پتہٕ سۄ کتاب تہِ کٔمۍ تام، یہِ چھُم نہٕ یاد کینٛہہ کتاب کٔمۍ ہے۔ البتہ اس کتاب سے یہ واقعہ مجھے یاد ہے ابھی تک، سۄ جوانن متعلقٕے۔ تو پھر کیا ہوا کہ رٲتۍ راتس چھِ أمِس یہِ خاتوٗن برونٛٹھ کنہِ، أمِس چھِ خیالات وۄتھان، بہٕ کرٕ یہِ، اَمہِ پتہٕ کرٕ بہٕ یہِ، مطلب شیطان آو أمِس پرٛٮ۪تھ کُنہِ طریٖقہٕ۔ مگر یہِ کیٛاہ چھُ کران کٲم، یہِ چھُ شمع زالان۔ کیٛاہ چھِ زالان؟ شمع۔ آو سمجھ؟ پتہٕ ییٚلہِ سُہ کوٗر، کچھ یہ بھی کہتے ہیں اس کتاب میں، کچھ یہ کہتے ہیں کہ اصل ٲسۍ یِم زٕ، یِم ٲسۍ اتھ جنگلس منٛز وغیرہ۔ تو اس کے بعد صبح یہ بادشاہ کی بیٹی تھی، اس نے اپنے باپ سے کہا کہ أمۍ کیٛازِ زول پنُن اَتھٕ؟ یُس راتس یِتھ پٲٹھۍ کران، یہِ اوس اَتھٕ زالان، یہِ اوس کیٛاہ تام، أمِس پرٛژھ سبب۔ تو جب سبب پوچھا گیا تو اس نے یہی کہا کہ مےٚ اوس یِوان بار بار خیال کہ تنہٲیی چھِ، یہِ خاتوٗن چھِ، مےٚ ہیٚکہِ نہٕ وٕنکیٚنَس کٕہٕنۍ رٔٹِتھ تہِ کِہیٖنۍ۔ مگر اس کے بعد مجھے یہ احساس ہوتا تھا کہ بہٕ اوسُس شمعس پٮ۪ٹھ تھاوان اَتھٕ، بہٕ اوسُس دَپان، یہِ گوٚو مِثال 10 ڈگری، یہِ گوٚو 20 ڈگری، یہِ گوٚو 50 ڈگری، یہِ گوٚو 60 ڈگری، بہٕ کَر ژالہٕ یہِ؟ اور ییٚلہِ نہٕ بہٕ یہِ ژالہٕ کِہیٖنۍ، پگاہ قیامت کہِ دۄہ یُس زَن ساس تہٕ لَچھَن منٛز ڈگری آسہِ، سُہ ہٮ۪کا بہٕ ژٲلِتھ کِنہٕ کِہیٖنۍ؟ تہٕ اَمی چیٖزَن رُکوو مےٚ، زول اَتھٕ، لیکن کوئی غلط کام نہیں کیا، کیونکہ اس سے مجھے احساس ہو رہا تھا کہ کل جہنم میں، تو میں تو اس کو برداشت نہیں کر سکوں گا۔ لہٰذا ییٚلہِ اِنسان کانسیکوینسز گۄڈٕنٮ۪تھ سمجھِ، تو پھر یہ گناہ کی طرف نہیں جائے گا۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔